کوٚرمُت صُبح۔ باغبانِ قۄدرت باغ حضرت نظرت بے اوس کوٚرمُت صُبح۔ باغبانِ قۄدرت باغ حضرت نظرت ییٚلہِ ژےٚ یی، پتہٕ ووٚن مےٚ گۄڈٕ نِمہِ۔ ییٚلہِ ژےٚ یی، پتہٕ ووٚن گۄڈٕ نِمہِ۔ پٮ۪ٹھ عرشِ پور آسمان زیب۔ تانہِ کٮ۪ن انہارن پٮ۪ٹھ عرشِ پور آسمان زیبا، پور آسمان زیبا۔ الٰہی خداوندا، یتھ مجلس سوز پنٕنۍ رحمت، یہِ مجلس کرُن مجلس رحمانی، یہِ مجلس کرُن مجلس نورانی۔ شفیع تہٕ وسیلہٕ چھِ مولائے متقیان امیر المومنین مشکل کشا۔ یا اللہ، سانٮ۪ن مشکلاتن کر آسان، بٲژن ہٕنٛدٮ۪ن مشکلن کر آسان۔ شفیع تہٕ وسیلہٕ چھِ بیمارِ کربلا امام زین العابدین علیہ السلام۔ یا اللہ، شہر گام چھِ بیمار، ہسپتالن منٛز بیمار، زیر علاج بیمار، مدِ نظر بیمار، بیمار دارس چھُ التماس دعا کوٚرمُت۔ خدایا، سارنٕے بیمارن کر شفایہِ عاجل عطا۔ آمین۔ مدِ نظر بیمارن کر شفایہِ عاجل عطا۔ آمین۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطف و کرمُک دوا۔ آمین۔ خداوندا، ییٚمہِ عالم گٔے امام حسینن ودوٕنۍ دوست دار مصنف پسخوان پیش خوان، ییٚمہِ گامٕکۍ ارواح اسلاف، سانہِ خان سٕنٛدۍ ارواح اسلاف، یِم ایرانس منٛز شہید گٔے، سید ابراہیم رئیسی، تس سٕنٛدۍ ساتھی، یا اللہ، تِہنٛز سارنٕے ہٕنٛز قبرٕ کر ژٕ پُر نوٗر۔ آمین۔ ییٚمہِ مجلس ہٕنٛدِ ثواب سۭتۍ کر یِہِنٛدۍ روح خۄش تہٕ خۄشحال۔ آمین۔ شفیع چھُ پوٚتُر مول امام حسین علیہ السلام، یا اللہ، یِمن اولاد، تِمن کر اولاد صالح عطا۔ آمین۔ خدایا، پرٛٮ۪تھ پوٚتُر مٲلِس تھاو پوٚتُر سایہِ بہار۔ آمین۔ شفیع تہٕ وسیلہٕ چھِ شبیہ پیغمبر جناب علی اکبر علیہ السلام۔ خدایا، پرٛٮ۪تھ جوانن کرُن پننِس مقصدس منٛز کامیاب۔ آمین۔ سانٮ۪ن جوانن میسر کر۔ شفیع تہٕ وسیلہٕ چھِ امام محمد الباقر علیہ الصلوۃ والسلام۔ سانٮ۪ن جوانن میسر کر علمُک بہار عطا۔ آمین۔ شفیع تہٕ وسیلہٕ چھِ امام حسین علیہ السلام۔ اسہِ سارنٕے کر ییٚمہِ ؤریہِ 14 معصومن زیارت نصیب۔ آمین۔ زیارت قبر پیغمبر کر تہٕ نصیب۔ آمین۔ زیارت اربعین کر تہٕ نصیب۔ آمین۔ سون امام کرُن سانہِ یاد ظہور۔ آمین۔ تٔمۍ سٕنٛدِ دیٖدار سۭتۍ کر سانہِ یِم چشمہٕ پُر نوٗر۔ آمین۔ بر محمد و آل محمد صلوات۔ تَمہِ باغُک نقش بنہِ قۄدرتن باغن منٛز یَلہٕ ترٛٲوِتھ خلاصو کوٚرمُت اوس تَمہِ باغُک نقش بنہِ قۄدرتن خلاصو باغن منٛز کوٚرمُت اوس تَمہِ کٮ۪ن صفان جرمو زمرود الماسو یہِ باغ کِتھ پٲٹھۍ اوس خۄدایَن پننہِ کرمہٕ سۭتۍ، قۄدرت سۭتۍ یہِ باغ سجومُت۔ رنگ بارنگی ٲسۍ پوش، زمروٗد، یاقوٗت۔ اَمیُک باغوان تہِ یِہوٚے خۄداے۔ ییٚلہِ أسۍ پارک چھِ بناوان، آنگُن چھِ سجاوان، اَتھ چھِ رنگ بارنگی پوش لگاوان، اَتھ چھُ پٮ۪وان باغوان اَنُن۔ سُہ چھُ یِمن پوشن واتان، سُہ چھُ گُڈٲے کران، سُہ چھُ آب لاگان یِمن، سُہ چھُ یِمن پوشن ہُنٛد خیال تھاوان۔ یِتھے پٲٹھۍ چھُ خۄدایَن یہِ اکھ باغ بنوومُت، تَمہِ باغُک نقش نقش بنہِ قۄدرت کوٚرمُت اوس خلاصہٕ۔ اَمہِ باغ الگ الگ چمنہٕ، یاقوٗتُک، زمروٗدُک، فیروزُک، نہٕ کہِ یِم پوش، نہٕ کینٛہہ یِم دُنیٲیی، مگر یہِ اوس خۄدایَن بہتریٖن اکھ باغ سجومُت۔ جناب جبریل امین علیہ الصلوۃ والسلام چھُ اتھ باغس وُنہِ چھُ اژنَے، وُنہِ تھوٚو نہٕ اتھ پٮ۪ٹھ برابر قدم حضرت جبریل امین علیہ الصلوۃ والسلامن وُنہِ، مگر تبسم چھُ کران، خوشی چھُ بران کہِ خۄدایس کوٗتاہ طاقت چھُ، باغ کِتھ پٲٹھۍ چھُ پاک پروردگارن سجومُت۔ یعنی خۄدایس چھُ طاقت، یِتھ پٲٹھۍ انسان چھُ شاہ کھارنس تہٕ والنس خۄدایس کُن محتاج، انسان چھُ پکنس کُن محتاج، انسان چھُ وۄتھنس تہٕ بیہنس تہِ خۄدایس کُن محتاج۔ یِتھے پٲٹھۍ چھُ خۄدایس اتھِ پانس قانوٗن، سُہ چھُ ییٚمہِ کائناتُک مٲلِک۔ أسۍ سٲری بندٕ خۄدایس کُن محتاج، نہ کہِ خۄداے چھُ اَسہِ کُن محتاج۔ کیازِ؟ تٔمۍ سٕے کُن چھُ گژھُن۔ ثم الیہ ترجعون، یعنی کہِ اورٕ چھُ ندا یِوان، تۄہہِ حض چھُو اَسے کُن یُن، تۄہہِ چھُو نہٕ اَتہِ روزُن۔ یعنی کہِ یہِ چھُ اَسہِ وَنان خۄدایَس کوٗتاہ طاقت چھُ، خۄدایَس کۭژاہ قۄدرت چھِ، کہِ پروردگارَن اوس یِہوٚے باغ اَکھ بنوومُت، زمروٗدُک، یاقوٗتُک تہٕ فیروزُک یہِ باغ سجومُت۔ جناب جبریل امین علیہ الصلوۃ والسلام چھُ تبسم خوشی کران، یِہوٚے آرزو تہٕ تمنا کران حضرت جبریل امین علیہ السلام، بہٕ وٕچھٕ سٲری یہِ تخت کتھ جایہِ۔ کٔرِو اکھ صلوات۔ تمہِ باغُک نقش نقش بندِ قۄدرتن، باغن منٛز یلہٕ ترٲوِتھ خلاصہٕ کوٚرمُت اوس خلاصہٕ۔ تمہِ کٮ۪ن صفن جوٚرمُت۔ ؤنِو سٲری، زمروٗد تہٕ الماسو، زمروٗد۔ یِہوٚے آرزو، یِہوٚے تمنا کران حضرت جناب جبریل امین علیہ الصلوۃ والسلام۔ کیازِ اتھ مقامس چھُ أمِس واتُن، یۄس باغس منٛز یہِ نہر چھِ جٲری، یہِ چھُ أمِس وٕچھُن، یہِ کتہِ چھِ یِوان۔ یعنی خۄش گوٚو، خوشی چھِ بنان، خۄداے سٕنٛز تعریٖف چھِ کران کہِ خۄدایَن کیُتھ بہتریٖن یہِ باغ چھُ بنوومُت۔ مگر حضرت جبریل امین علیہ السلام کیٛاہ اوس کران؟ چھِ لیکھان اوس تفرج کران، حمد پران۔ امین رحمان اوس تفرج کران۔ یہِ چھُ خوشی بنان، خۄداے سٕنٛز تعریٖف کران۔ بہٕ وٕچھان یہِ ناگ کتہِ چھُ، یہِ آب کتہِ چھُ یِوان، تھزر دِوان مولایہِ مُتقیان جناب امیر المؤمنین علیہ السلام۔ اللهم صل على محمد وآل محمد۔ سٲری ہیٚیِو بار زبان۔ چھِ لیکھان اوس تفرج کران۔ تختس پٮ۪ٹھ، اتھ سریرس پٮ۪ٹھ پیٚیس نظر۔ یہِ کتھ واریاہ دوٗرِ پیٚیہِ حضرت جبرائیل امین علیہ الصلوۃ والسلامس نظر۔ وُچھِن یہِ تابان، یہِ سریر، یہِ تخت۔ محبوب اوس سُہ سریر بے نظیر، تَمِکۍ وصف تحریر اوس سُہ سریر۔ رَژھ کھنٛڈ چھُ جیجر پہن چھُ گژھان، گژھان مولا صٲب تعظیٖم، پننہِ نظرِ تعظیٖم۔ محبوب اوس سریر۔ اتھ چھُ تھپھ دِنۍ۔ اوس سُہ سریر بے نظیر، تَمِکۍ وصف تحریر اوس سُہ سریر۔ ؤنِو قلمہِ تہٕ زبان۔ کٔرِتھ ہیٚکیٛاہ وُنہِ چھَنہٕ پتہ حضرت جبرائیل امین علیہ الصلوۃ والسلامس یہِ آب چھُ یورٕ جٲری، یہِ کتہِ چھُ یِوان، یہِ کۭتیو پنجو منٛز چھُ یورٕ یِوان۔ تہٕ جناب جبرائیل علیہ الصلوۃ والسلام چھُ خۄدایَس کُن التجا گژھان کہِ خۄدایَس کیٛاہ چھُ وَنان، خۄدایہِ، یہِ آب یُس منبعِ آب جٲری چھُ، یہِ کتہِ چھُ یِوان؟ اوس کران دوٗرِ کُن نگاہ، سیوٚدُے خاکِ اِلہہ پاکِ۔ محمد وآل محمد۔ أتی کرو جناب شفیع پیغمبر جناب علی اکبر علیہ الصلوۃ والسلام صلوات۔ اللهم صل على محمد۔ سپنو سمانو ممبئی۔ ییٚتہِ بیضا سالے تمہِ اوس تِموٕے انگُش تہِ مُبارکو منٛز جٲری۔ سُہ آبِ زلال۔ دۄن منٛز ترٛٲیِو، دۄن منٛز۔ اوس تِموٕے انگُش تہِ مُبارکو منٛز جٲری۔ سُہ آبِ زلال۔ پانٛژو انگُش تہِ مُبارکو منٛز چھُ نیران آبہٕ نہر چھِ نیران امیر المومنین سٕنٛدِ پانٛژو انگُش تہِ مُبارکو منٛز۔ مگر بیٚیہِ تہِ حضرت جبرائیل امین علیہ الصلوۃ والسلام کیٛاہ وَنان خۄدایَس؟ اوس کران التجا بدرگاہ بدر۔ اوس معلوم مبیا لا یزال۔ وُچھ حضرت جبرائیل امین علیہ الصلوۃ والسلامن، یہِ آب چھُ پانٛژو انگُش تہِ مُبارکو منٛز، مگر یہِ چھےٚ سۄ پَیی اتھ سریٖرس پٮ۪ٹھ، اتھ تختس پٮ۪ٹھ کُس شخص چھُ۔ کیٛاہ وَنان جناب جبرائیل امین علیہ الصلوۃ والسلام؟ خدایا، اما چھُکھ اتھ تختس پٮ۪ٹھ شخص محتشم تہٕ محترم۔ اوہے کرتم محرم آوٕ۔ سوٗزِو امیر المومنین سٕنٛدِس شانس منٛز بیٛاکھ صلوات۔ یا سا پیش۔ امیر المومنین بیٛاکھ صلوات۔ کیٛاہ ندا آو حضرت جبرائیل امین علیہ الصلوۃ والسلامس، یُتھُے ووٚنُن خۄدایَس، یہِ شخص کُس چھُ اتھ سریٖرس تتھ تختس پٮ۪ٹھ؟ مےٚ ؤنۍتو پاک پروردگار۔ مگر ندا کیٛاہ آو حضرت جبرائیل امین علیہ الصلوۃ والسلامس؟ محبوب اد سپنس ندا یا جبرائیل۔ یِہوٚے آرزوٗ اوس تمنا کران حضرت جبرائیل امین علیہ السلام۔ بہٕ وٕچھہٕ یہِ، یِمو پانٛژو مُشکو مُبارکو منٛزے آب چھُ یِوان، یہِ کُس چھُ آب یَتھ دُنیاہَس بخشان؟ ندا آس ادٕ سپنُس ندا۔ مولا سٕنٛدِ لولہٕ تُل پردٕ بجا عرضُس۔ یہِ چھُ حاجتن ہُنٛد دروازٕ مولا امیر المومنین۔ وۄنۍ ییٚمِس یِتھ پٲٹھۍ لگہِ سُہ وَنہِ، سانہِ خۄدایَس وَنہِ مولا امیر المومنین، دَپٮ۪س، خۄدایا، واسطہٕ چھُے مولا، سانٮ۪ن مُشکِلاتَن تہِ کر۔ یعنی حضرت جبریٖل اوس اَتھ مُقامَس تل وَنان، بہٕ کر واتہٕ اَتھ جایہِ۔ مگر یَتھ دٲیرَس اَسہِ چھُ بس فریادٕے یوت چھُ دیُن تہٕ أسۍ واتو اَتھ کمالَس۔ انشاءاللہ مولا امیر المومنین کرِ سانٮ۪ن مُشکِلاتَن آسان۔ ؤنِو سٲری، ہیٚیِو بر زبان امیر المومنین سٕنٛدِ ناوٕ۔ چھِ لیکھان ادٕ سپنُس ندا۔ مولا سُنٛد ترٛیٚیِم پنٕنۍ حاجت مولاہس برونٛٹھ کَنہِ۔ بس فریاد ژھٹُن، انشاءاللہ سٲنۍ مُشکِلات گژھن آسان۔ کٔرِو سٲری سوزو پننِس مولاہس سلام، یعنی آرزو تمنا کران حضرت جبریل امین علیہ السلام۔ محبوب ادٕ سپنُس ندا۔ گۄڈٕ چھِ سلامٕے کَرٕنۍ، جواب چھُ دیُن۔ مگر امیرن چھُ وَنان، یور اگر أسۍ امامس سلام کران، تٔمِس جواب دیُن چھُ وٲجِب، یہِ چھُ امامن تہِ۔ نداس ادٕ سپنُس ندا۔ مقام جبرائیل امین علیہ الصلوۃ والسلام۔ یہِ چھُ مولا، أمِس آو ندا، جلدی گژھ۔ کیٛازِ تمنا اوس کران، بہٕ وٕچھٕ یہِ آگُر آبُک کتہِ چھُ یِوان۔ کیٛاہ ندا اوس؟ سٲری ترٛٲیزِ، یَس حاجت آسہِ، یَس مُشکِل آسہِ، بٮ۪مار آسہِ، أمِس مولا امیر المومنین دِمو أسۍ تہِ فریاد، یِتھ پٲٹھۍ تمنا اوس کران حضرت جبرائیل امین علیہ السلام۔ محبو بوٗزِتھ امرِ رب جلیل، تعمیل فوراً۔ صبر، صبر، بلاے لگو، بلاے لگو۔ امیر المومنین، خدایا واسطہٕ چھُے مولا امیر المومنین۔ یپٲرۍ یپٲرۍ امام حسین دعا زار، ذاکر، پستان، پیشتان، نوحہ خوان، یِم ذکر کران جناب سید الشہداء، یِم ذکر کران مولا امیر المومنین سۭتۍ۔ خدایا، أسۍ چھِ ناتوان، گۄناہ گار، خطا کار۔ واسطہٕ چھُے مولا متقیان امیر المومنین سۭتۍ۔ خدایا، تمامن بیمارن کر شفای عاجل عطا۔ سانٮ۪ن روحانی، جسمانی دادٮ۪ن کر پننہِ لطف و کرمُک دوا۔ یپٲرۍ امام حسین ذاکر، یپٲرۍ امام حسین نوحہ خوان۔ خدایا، تِمن کر بٔڑ کامیٲبی عطا۔ ؤنِو سٲری اَتھٕ کٔڑۍ زِ نٮ۪بر۔ یہِ چھُ دعا آسان، بہٕ چھُس گۄناہ گار، گوٚو خدا پوشہِ تُہُنٛدُے۔ خدایا، أمِس امیر المومنین سٕنٛدِ پَز، یِم یَتھ مارکس منٛز یا یِم گرن منٛز، خدایا، سارنٕے ہٕنٛدٮ۪ن مُشکِلن کر آسان۔ بوٗزتو، بوٗزِتھ امرِ رب جلیل فوراً۔ سٲری ؤنۍ زِ سُہ اوس امیر المومنین عالمُک امام۔ سُہ اوس بوٗزِتھ امرِ رب جلیل فوراً۔ سُہ اوس امیر المومنین امام۔ سُہ اوس امیر المومنین چھُ عالمُک امام۔ انسان چھُ ؤنِو ودان ودان۔ مقام مکان مولای امیر المومنین۔ پاک پروردگار کٔرِن تُہُنٛد خانہٕ آباد، تُہٕنٛدٮ۪ن مُشکِلات کٔرِن آسان۔ مہوا بوٗزِتھ امرِ رب جلیل فوراً۔ امیر المومنین پرٛژھ نظر۔ اوٚتتھ ووت جناب جبرائیل امین علیہ السلام۔ خدا کٔرِن تُہنٛدٮ۪ن مُشکِلاتن آسان، تُہُنٛد خانہٕ روٗزِن آباد۔ مگر وۄنۍ چھِ سانہِ خٲطرٕ تہِ دُعا، سانہِ کلامن منٛز امیر المومنین چھُ پرٛٮ۪تھ جایہِ بکار، سُہ چھُ اَمہِ مرنٕکۍ ترٛیش قبرِ منٛز۔ وۄنۍ موٚنگمُت دعا، اَتھ کٔرۍ زِ نیران۔ مہوا منٛگتو دعا کٔرتن، سیر آبِ کوثر اَسہِ پگاہ، سیر آبِ کوثر۔ اتھ چھِ أسۍ نٮ۪برٕ کٔرِتھ ؤنِو تُہنٛدِ غلامٕے۔ تہِ کیٛاہ چھُ حلقے بگوش؟ خدایا، سارنٕے کٔرِن امیر المومنین سٕنٛدٮ۪ن دوزارس سۭتۍ محشوٗر۔ اَسہِ کٔرۍ زِ حقیٖقی امام حسینن ودرِ والٮ۪ن سۭتۍ محشوٗر۔ دُنیاہس آب بخشان مولائے متقیان امیر المومنین۔ یِہوٚے تمنا آسہِ حضرت جبرائیل امین علیہ السلام کران۔ مگر یہِ دُنیا چھُ بے وفا۔ یہِ چھُنہٕ کٲنٛسہِ ہیوٚن۔ امیر المومنین اوس دُنیاہس آب بخشان، یُس پتہ تُہۍ چھِو سٲری ودان، سٲری چھِو تُہۍ ودان وۄنۍ۔ میٲنۍ وننٕچ چھَنہٕ ضروٗرت۔ مگر امام حسینس کھٲنٛڈ علی اصغر۔ میانہِ بابہٕ ترٛیشہِ سۭتۍ زولُم جگر اکھ ترٛیشہِ دام۔ یِہنٛدِ خٲطرٕ یہِ دُنیا آو پٲدٕ کرنہٕ، أسۍ تہِ گٔے یِہنٛدِ برکت، أسۍ ییٚلہِ خۄداے یَتھ دُنیاہَس کٔرۍ پٲدٕ۔ مگر صاحبِ کلامن کِتھ پٲٹھۍ فریاد ژھُنمُت، وداع دِوان، ہے، یُتھ شان امیر المومنینس، مگر تس سۭتۍ امام حسینس دیُتُن اکھ۔ ہاے ہاے دُنیا۔ بے وفا چھُ۔ ہاے ہاے دُنیا۔ یس امام حسین نور بابا دنیاس۔ أمۍ سُنٛدُے باب جناب امیر المومنین، یُس دُنیاہَس اوس آب دِوان، مگر تُہٕنٛدِ خانہٕ مٲلِس امامَس۔ درٛایو تُہُنٛدُے امام حسین۔ اوترٕ مالیو اکھ وَدَن باغ دِیِو نا۔ کِتھ پٲٹھۍ تُل امام حسینن شعر، تِمن شعر خانہٕ۔ درٛایو تُہُنٛدُے امام حسین، علی اصغر ہے دریاسو پٮ۪ٹھ فرات۔ امام حسین علی اصغر تُلُن۔ کیازِ ترٛیش ژھٕنۍ جناب علی اصغر علیہ السلام۔ کیٛاہ کوٚرُکھ مظلوٗمِ کربلا امام حسین؟ دیُتہس نہٕ قطرہ بلا یتھ آبِ دُنیا سو بلا یتھ۔ اگرے سوٗر بنہِ، بہٕ وَنہٕ سوٗر۔ یہِ سوٗر اوترٕ مٲلِس امام حسینس۔ ذاکر صٲب، ذاکر صٲب۔ اوترٕ مٲلِو تسلی کِتھ پٲٹھۍ دِیِو تُہۍ مظلوٗمِ کربلا؟ مےٚ چھُنہٕ پتہ تُہۍ کِتھ پٲٹھۍ ؤنِو، تُہۍ کِتھ پٲٹھۍ دِیِو تسلی مظلوٗمِ کربلا امام حسینس؟ دیُتہس نہٕ قطرہ میدانِ کربلاہس منٛز ییٚلہِ ووت مظلوٗمِ کربلا امام حسین، امام حسین چھُ وَنان، یہِ چھُ شعر تٔمِس شیٖر خار علی۔ آے امام حسین پہرٕ۔ امام حسین ناو، تو جناب زہرا سلام علیہا تُہنٛدٮ۪ن مُشکِلاتن گژھِ آسان۔ دیُتہس نہٕ قطرہ بلایا۔ یہِ چھُنا بیٛاکھ ترٛیشہِ دام؟ اگر 2000 پانہٕ دِتُکھ مظلوٗمِ کربلا امام حسین، ییٚلہِ نہٕ امام حسینن کتھن پانہٕ تھوٚوُکھ، کیٛاہ ٲسۍ مظلوٗمِ کربلا امام حسینن؟ امام حسین ناو تُلۍ زِ اکھ اکھ لفظ۔ دپان خلقو تورٕ۔ امام حسینس۔ ونان چھِنا مولاہس بیٚیہِ ترٛیش۔ ہے خۄداے سا قبرِ منٛز خۄداے لٲج۔ ضربِ زبان۔ اتھ چھُ ییٚلہِ انسانس شمشیر چھِ دِنۍ ضرب، اتھ چھُ ورم۔ مگر اگر أسۍ ضربِ زبان یی، اتھ چھُ ورم۔ بہٕ وٕچھٕ کس خٲطرٕ مٲلِس توفیٖق۔ کُس وَنہِ، کُس دِیہِ تسلیم مظلوٗمِ کربلا امام حسینس۔ مےٚ چھَنہٕ پتہ تُہۍ کِتھ پٲٹھۍ ؤنِو، تُہۍ ہیٚکوا یہِ برداشت کٔرِتھ سٲنِس آغس کیُتھ اوس محمد؟ دَپہَس یا حسین، از کَتہِ چھُ؟ امام حسین بیوٗٹھ تتھ میدانِ کربلاہس منٛز۔ دٔچھُن زانُو تھوٚوُن پتہٕ۔ لوٗکھ ٲسۍ صدا گژھان۔ مگر تیٚلہِ چھُ تسلیٖم پوٚتُر وٲلِس امام حسین۔ شیریت ہُنٛد شیٖر خوار چھُ کۄچھِ ہٮ۪تھ امام حسینس۔ آے یا حسین، از کتہِ چھُ؟ بس تۄہہِ بوٗزوٕ، تۄہہِ دیُتوٕ تسلیٖم امام حسین۔ امام حسین کربلا منٛز چھِ صدا گژھان، یا حسین انکھ نا آب۔ جناب سکینہ سلام اللہ چھِ فریاد ژھٹان، میانہِ بابا انکھ نا تریش، تریش سۭتۍ زولُے مےٚ جگر۔ امام حسینس کیٛاہ چھُ؟ کیٛازِ گۄڈٕ منٛجن تریش شہزادٕ علی اصغر علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ۔ مگر تور تِمن کتھن آو نہٕ کانٛہہ کتھ تھاونہٕ۔ شُمرن ووٚن ہرملس، فرمایو، شُمرن ووٚن ہرملس، امام حسین کلام کر بند، امام حسین کلام ژٹ۔ علی اصغرس لویُن تیٖر لویُن، گوٚو پیوست علی اصغر علیہ السلام۔ کانٛہہ امام حسینس چھُ کانٛہہ انصاف۔ مگر ییٚلہِ بیٚیہِ تہِ چھِ قۭمتھ سَنان، میانہِ بابا انکھ نا تریش، اتھ کیٛاہ کوٚر مظلوم کربلا؟ کیٛاہ سوٗر امام حسین؟ محبوب امام حسین مظلوم۔ کیٛاہ کوٚر پتہٕ مایا مظلوم کربلا امام حسین؟ ودان ادٕ روٗدُس نہٕ اختیار ژھاے۔